السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ پرو آز سبق نون اور یے کی مختلف شکلیں اور استعمال۔ وٕچھتو، یہِ چھُ نوٗن، بوٚڑ نوٗن اَسہِ چھا؟ اَمِچ بیٛاکھ شکل چھِ یہِ، یہِ چھِ دوٚیِم شکل، ترٛیٚیِم شکل، یہِ چھِ ژوٗرِم، پوٗنٛژِم، شیٚیِم شکل۔ وٕچھتو، یہِ نوٗن چھُ اَسہِ یِتھَے کٔنۍ، یہِ نوٗن کِتھ کٔنۍ لیکھو؟ نوٗن تہٕ نوٗن، ہاں، یِتھ کٔنۍ گوٚو نَن۔ یہِ نوٗن چھُ یَتھ شکلہِ منٛز ییٚتٮ۪تھ یِوان یِتھ کٔنۍ، یَتھ لفظَس منٛز نوٗن جیٖم نَج۔ یہِ نوٗن چھُ ییٚتٮ۪تھ نوٗن رے نَر۔ یہِ نوٗنٕچ شکل چھِ یَتھ منٛز نوٗن سیٖن نَس۔ یہِ نوٗن شکل چھِ ییٚتٮ۪تھ یِتھ کٔنۍ صود، نوٗن تہٕ میٖم صنم۔ یِتھَے کٔنۍ چھُ بیٚیہِ اَسہِ لیوٚکھمُت نوٗن، نوٗن نَن، نوٗن جیٖم نَج، نوٗن رے نَر، نوٗن سیٖن نَس، صود، نوٗن میٖم صنم۔ یِتھَے کٔنۍ چھُ بیٚیہِ اَسہِ لیوٚکھمُت یہِ، کٔرمٕژ مشق، نوٗن، نوٗن نَن، نوٗن جیٖم نَج، نوٗن رے نَر، نوٗن سیٖن نَس، صود، نوٗن میٖم صنم۔ اَمہِ پَتہٕ چھُ یے اَسہِ، مطلب یہِ کہِ لۄکُٹ یے۔ یہِ لۄکُٹ یے چھُ اَسہِ یِتھ کٔنۍ یَتھ شکلہِ منٛز، یَتھ شکلہِ منٛز، یہِ شکل، یہِ شکل تہٕ یہِ شکل۔ وٕچھتو کیٛاہ چھُ یے سَے، یے الف دال یاد، یہِ یے چھُ یِتھ کٔنۍ ییٚتٮ۪تھ یِوان۔ یہاں چھُ ییٚتٮ۪تھ اَسہِ لیوٚکھمُت، یَتھ منٛز چھُ یے، یے چھِ شکل، یہاںَس منٛز یے ہے الف نوٗنہِ غُنہ یہاں۔ تہٕ ییٚتٮ۪تھ کیٛاہ سا چھِ یہِ شکل، یہِ شکل چھِ یَتھ منٛز اَسہِ یے ہے یے۔ یِتھَے کٔنۍ چھِ یہِ شکل ییٚتٮ۪تھ، یَتھ منٛز چھُ اَسہِ یہِ لفظ یِوان، یے واو پے لۄکُٹ یے یوپی۔ تہٕ پَتہٕ چھُ یے لۄکُٹ یے یہِ شکل اَسہِ، یہِ چھُ ییٚتٮ۪تھ یِوان اَسہِ یے تے یے میٖم یتیٖم۔ تہٕ فِکرِ یِتھَے کٔنۍ چھُ ییٚتٮ۪تھ بیٚیہِ یے الف دال یاد، یے ہے الف نوٗنہِ غُنہ یہاں، یے ہے یے، یے واو پے لۄکُٹ یے یوپی، تہٕ یے تے یے میٖم یتیٖم۔ پَتہٕ چھِ بیٚیہِ اَسہِ کٔرمٕژ مشق یِمَے چھِ یِتھ کٔنۍ، یے الف دال یاد، یے ہے الف نوٗنہِ غُنہ یہاں، یے ہے یے، یے واو پے لۄکُٹ یے یوپی، یے تے یے میٖم یتیٖم۔ یہِ ٹاٹھیو بچو، تہٕ یَتھ کٔرۍزیو کٲم، یِم شکلہٕ، یُس زَن یہِ ویٖڈیو چھُ، یہِ وٕچھزیو یِتھَے کٔنۍ، تہٕ پَتہٕ کٔرۍزیو پنٛنہِ کاپہِ پٮ۪ٹھ نوٹ، پَتہٕ لیکھِو پانٛژِ شیٚیہِ پھِرِ، یُتھ تۄہہِ یِم شکلہٕ لیکھنَس منٛز تہِ ٹرٛاے گژھیو اَصٕل پٲٹھۍ، تہٕ یاد تہِ گژھیو أتھۍ سۭتۍ سۭتۍ۔ چھا ٹھیٖک؟ ہاں، تہٕ آز گوٚو یوٗتُے، تہٕ اِنشاء اللہ الرحمن بشرطیکہِ زِندگی، اَمہِ پَتہٕ وٕچھو أسۍ کُس حرف آسہِ، تَمِچ شکل تہِ ہاوو أسۍ تہٕ بیٚیہِ ہاوو تَمِکۍ تِم لفظ، یعنی کَتھ لفظس منٛز کِتھ کٔنۍ چھُ گژھِ یہِ استعمال، تہٕ یِتھ کٔنۍ تۄہہِ پَتہٕ گژھیو اَمِچ پوٗرٕ زان کہِ یِم زَن اَسہِ حروفِ تہجی چھِ، تِمَن کُس کُس شکل یِوان چھِ لیکھنَس منٛز، کُنہِ لفظس لیکھنَس منٛز، یہِ ہا یہِ شکل اختیار کرنہٕ تہٕ لفظ یِوان بناونہٕ۔ ہاں، تہٕ وٕنکیٚنَس ٲسِن اَسہِ اِجازت۔ شُکریہ۔